أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم ٹاٹھو بچو السلام علیکم ورحمۃ اللہ وبرکاتہ گبرو اللہ تعالیٰ کر یت کائنات مز انسان وقت وقت تو مقدو مطابق مناسب وقتس مز فود مگر امن انسان دتن زندگی گزارن اخ لاہ عمل اخ اہد خطر بنون اخ لاہ عمل اخ اہد کھین چین کور انتظام اہد تمام ضروریات زندگی خطر کور اللہ تعالیٰ انتظام تو امن ضروریات زندگی من اخ ضرورت سامان انسانس کپر یعنی انسان پن جسم کپر ست ولت ہکان یہ سمجھو یہ دیت اللہ تعالیٰ امس دماغ تو عقل تو پت لوگ انسان پن یہ دماغ کان تو ات دماغس کم ہن پت کر انسان کپر ایجاد تو انسان پن جسم ولن خطر مختلف کپر استعمال کران امن کپرن من کپرا یا زن شال ونان شال زیادہ پہن ولن تو شال مرد استعمال کران شال زنان استعمال کران مگر زیادہ پہن خاتون یہ شال استعمال کران تو اچھ وچھان اس سن کشیر یہ سارے دنیا مز ام ات کام خاطر مشہور یعنی کشیر ہند شال سارے دنیا مز تھدی قیمت کن تو ات پہ ساس بدین انسان ہند روزگار چلان تو شال یہ ات ست ون یہ مشین ذریعہ تم ول تو بپار یہ پیارا تھی تھو اکن کن بسم اللہ الرحمن الرحیم شال تت فرد پچ ونان یس پشمینس یا رفلی بنانے یہ یعنی اس شال گڈ وچھو شال گو کیا شال گو گوبریا گوبریو یہ شال گو سو فرد پٹ سو کپرج اخ پٹ اس ہسا پشمینس یا رفلی سی بنانے یعنی امیک مٹیریل آسان پشمین یا رفل تو یہ شال چادر ہند پٹ شانو پیٹ ولنے وان مے ویا برونٹ تو کہ شال ولنہ یہ لاگنے وان کی بلکہ یہ ولنہ یہ پہ پھیرن لاگان قمیض پاجام لاگان یا سانہ مستورات لاگان فراق فوجام ات پہ شال لاگنے وان کی بلکہ شال ولنہ یم زن زیادہ اوسود حال لک تہند گرک بز زیادہ پہن شال استعمال کران چونکہ شال شالو قیمت تھود آسان ات عام انسان ہیکان لگ استعمال کرت کی تو یم زن عام شال آسان ام الوانن پیٹھ ون الوان گئی تمن ونان کاشر پاٹھ دور یعنی دورن پیٹھ یا ونوک بیئی کی سچ آسان لکری ہند اخ مشین اخ تو تھی پیٹھ ون زیادہ ام شال ون تو یس ات شالس پیٹھ شال وانس پیٹھ کام چھ کران امس چھ گوبریو ونان یہ ہسا گو رب گور یا ونو شال باپ شال بنان وول یس زن ام زن مرد شال لگان چھ مردن ہند شال چھ تقریباً ترے گز پیٹھ ترے گز تو خاتون چھ ڈوڑ گز شال استعمال کران ڈوڑ گز یا زگز شال استعمال کران تو کشیر مز چھ پشمین پچہ ولنک برونہ کال پیٹھ رواج اوسمت یعنی سانہ کشیر مز چھن صرف از شال یوان استعمال کرنے بلکہ آز برونہ ساس بد وری چھ اوس کشیر مز یہ شالک شالچ کام چلان تو یم زن سانہ ماجہ بیٚنہِ چھِ آسان یِم چھِ اَتھ شالَس پٮ۪ٹھ کینٛہہ نقشہِ نِگٲری تہِ کَرناوان
تہٕ شال چھِ کٔشیٖر سۭتۍ سۭتۍ دُنیاہکٮ۪ن باقیَن خٕطَن منٛز تہِ اِستعمال یِوان کَرنہٕ، تہٕ شال یُس زَن چھُ یہِ چھُ بُزٲتی تُرکِستانُک لفظ، یعنی تُرکِستان یُس زَن وسطی ایشیاہُک اَکھ مُلک چھُ، یہِ ہسا چھُ تَتہِ چھِ وَنان اَتھ کَپرٕ پَچہِ وَلنَس یہِ ہسا گوٚو شال. چوٗنٛکہِ سٲنۍ رہن سہن تہٕ کَلچَر چھُ تھوڑا بہت تُرکِستانَس سۭتۍ رَلان، کیٛازِ تِکیٛازِ تُرکِستانٕکۍ واریاہ لُکھ ٲسۍ برٛونٛہہ کالہٕ پٮ۪ٹھ کٔشیٖرِ یِوان، تہٕ تَوَے پیوٚو ییٚتہِ اَتھ ناو شال. ییٚلہِ زَن ٲٹھِم صدی ٲس، ٲٹھِم صدی ییٚلہِ ٲس تہٕ کٔشیٖرِ منٛز ٲسۍ یٲگۍ تیٖرَن ہِنٛدِس ییرَس تہِ شال بَناوان. یٲگۍ تیٖر گٔے تِم تیٖر یِم زَنہٕ تھدٮ۪ن تھدٮ۪ن کوہَن پٮ۪ٹھ روزان چھِ، مِثالے تِمو منٛز چھِ ژھاوٕج تہِ اَکھ قٕسٕم آسان، أمِس چھِ سُہ چھُ الگٕے اَکھ ژھاوٕج آسان، تہٕ أمِس ژھاوجہِ ہِنٛدِس ییرَس تہِ چھُ شال یِوان بَناونہٕ. تہٕ یہِ اوس تھوڑا بہت گوٚبریو شالَس مُتعلِق. وٕنہِ ووت تۄہہِ اَصٕل پٲٹھۍ سَمٕجھ کہِ شال گوٚو کَپرُک سُہ حِصہٕ یُس زَن عام طور وَلنہٕ یِوان چھُ، یعنی یہِ ہسا چھُ وَلنہٕ خٲطرٕ أسۍ استعمال کَران، نہ کہِ لاگان کہِ یِتھ پٲٹھۍ أسۍ مطلب مےٚ وَنیو برونٛٹھَے یِتھ پٲٹھۍ أسۍ پھٮ۪رَن چھِ لاگان، قمیٖض پٲجام چھِ لاگان، فِراک پٲجام چھُ سانہِ ماجہِ بیٚنہِ لاگان، مگر شال چھِنہٕ لاگنہٕ یِوان کینٛہہ، بٔلکہِ شال چھِ وَلنہٕ یِوان. تہٕ کٔشیٖرِ ہُنٛد شال چھُ مشہوٗر شہر سٲرسٕے دُنیاہَس منٛز، ییٚتہِ چھِ زیادٕ پَہَن لُکھ شال کٲم کَران تہٕ پَنُن روزگار اَتھ پٮ۪ٹھ کَماوان. تہٕ شالَس چھِ آسان مُختلِف قٕسٕم، کینٛہہ شال چھِ کَم قۭمتِس آسان، کینٛہہ شال چھِ تھٔدِس قۭمتِس تہِ آسان، اَکثر بیشتَر چھِ زیادٕ پَہَن تھدِ قۭمتُک شال أمیٖر لُکھ استعمال کَران، نہ کہِ غریٖب لُکھ. تہٕ اِنشاء اللہ پَگاہ پَرو أسۍ بیٚیہِ شالسٕے مُتعلِق کہِ شال کَتھ چھُ وَنان، تہٕ بہٕ کَرٕ اِنشاء اللہ بیٚیہِ تفصیٖلَن تۄہہِ سۭتۍ اَتھ بارَس منٛز کَتھ.